أسۍ چھِ وٕنکیٚس دامودر وُڈٕر پٮ۪ٹھ. یہِ چھُ سۄ وُڈٕر یتھ پٮ۪ٹھ سرینگر ایرپورٹ آز آباد چھُ. یہِ وُڈٕر چھُ ضلعہٕ سرینگرس تہٕ ضلعہٕ بڈگٲمِس درمیان واقع. یتھ کیازِ چھُ ونان دامودر وُڈٕر؟ اتھ پتہٕ کٔنۍ چھِ ہندو میتھالجی. کلہن چھُ لیکھان زِ سنہٕ ساس قبل مسیح منٛز اوس کٔشیٖر منٛز اکھ رازٕ ییٚمِس زن دامودر اوس ناو. دپان تٔمۍ بسو یتھ وُڈٕر پٮ۪ٹھ اکھ شہر تہٕ تھونس ناو دامودر سُد. سُد چھُ اکھ سنسکرت لفظ ییٚمیُک مطلب چھُ بنجر زمین. دپان اکہِ دۄہ درٛاو رازٕ دامودر صُبحٲے دٔریایہِ وتِستہس پٮ۪ٹھ سرٛان کرنہِ. وتِستہ اوس دٔریایہِ جہلمس پرٛون ناو. گرِ نیٖرتھٕے سمکھییس نیٚبرٕ کَنہِ زٕ بۄچھِ ہیٚتۍ برہمن. تِمو مونٛگُس کھٮ۪ن چٮ۪ن. رازن دوٚپُکھ کہِ ییٖتِس کالس نہٕ دٔریایہِ وتِستہ پٮ۪ٹھ بہٕ واپس پھیرٕ تیوٗت کال ہیٚکہٕ نہٕ بہٕ کھٮ۪نہٕ خٲطرٕ کِہینۍ دِتھ. برہمنو ہووُس کرامات تہٕ اوٚنہس یہِ دٔریایہِ وتِستہ أچھن برونٛہہ کُن. مگر أمِس رازس باسے یہِ جادوٗگٔری تہٕ روٗد پنٕنہِ کتھِ پٮ۪ٹھ ڈٔٹِتھ. یہِ وٕچھِتھ کھٔژ برہمنن سٮ۪ٹھاہ ژکھ. تِمو کوٚرُس بد دعا تہٕ دپان یہِ رازٕ بنیو سرُف. سرُف بٔنِتھ گوٚو أمِس رازس پنٕنہِ غلطی ہُنٛد احساس تہٕ مٔجنکھ معٲفی. مگر برہمنو دوٚپُس ییٖتِس کالس نہٕ ژٕ أکِس دۄہس منٛز سٲرٕے راماین بوزکھ تیٖتِس کالس ہیٚکھ نہٕ ژٕ واپس انسان بٔنِتھ کینٛہہ. دپان أکسٕے دۄہس منٛز راماین بوزٕنۍ یا بوزناوٕنۍ چھُ واریاہ مُشکِل. اسی لیے یُس یہِ رازٕ چھُ أمِس روٗز ہمیشہٕ سرفہٕ سٕنٛزٕے صوٗرت. یہِ چھا کانٛہہ حقیٖقت کِنہٕ محض افسان؟ اَمیُک فٲصلہٕ کٔرِو تُہۍ پانَے. مگر دپان افسانن تہِ چھُ آسان کُنہِ نتہٕ کُنہِ رنٛگہٕ حقیٖقتس سۭتۍ واٹھ. دپان یتھ وُڈرٕ پٮ۪ٹھ آب اننہٕ خٲطرٕ بنوو رازٕ دامودرن وُڈرٕ ہٕنٛدِس دامنس پٮ۪ٹھ اکھ بنٛد یا ڈیم یتھ زن ناو پیوٚو گۄڈٕ سیتو. سیتو چھُ سنسکرت لفظ ییٚمیُک مطلب چھُ ڈیم. چوٗنٛکہِ یہِ اوس کٔشیٖر منٛز بناونہٕ آمُت گۄڈنیُک ڈیم اسی لیے پیوٚوُس ناو گۄڈٕ سیتو. کینٛہہ ہِسٹورین چھِ لیکھان کہِ گۄڈ چھُ کُنہِ تہِ چیٖز کِس بٔنمِس حِصس ونان تہٕ یُس یہِ بنٛد اوس یہِ اوس آمُت وُڈٕر بۄنہٕ کَنۍ بناونہٕ تَوَے پیوٚوُس ناو گۄڈٕ سیتو. یَتھ جایہِ أمۍ بنٛدٕچ نِشاندٕہی چھِ آمٕژ کرنہٕ تَتھ جایہِ چھُ آز اکھ گام بٔسِتھ. تہٕ حٲرٲنی ہٕنٛز کَتھ چھِ یہِ کہِ اَتھ گامَس چھُ ناو آز تہِ گۄڈٕ سوٚت. جی ٹی بِگنے چھُ پنٕنہِ کِتابہِ دَ ہِسٹری آف کشمیٖر لداخ اینٛڈ اسکردوٗوَس منٛز رازٕ دامودرن یہِ قٕصہٕ ہنا تفصیٖل سان بیان کران. مگر باسنہٕ کِنۍ چھُ اوسمُت گۄڈٕ سوٚت ناو کہِ امہِ گامہٕ نِش انزان. البتہ آرل سٹینن چھُ رازٕ دامودرس تہٕ گۄڈٕ سٔتھِس درمیان یہِ وابستگی نقٕل کرنہٕ برونٛہہ ییٚمہِ گامُک معاینہٕ کوٚرمُت. تِم کیاہ چھِ لیکھان سُہ بوٗزِو تُہۍ برونٛہہ کُن. گۄڈٕ سوٚت چھُ بڈگام قصبہٕ پٮ۪ٹھ جنوٗب طرفہٕ تقریٖباً 7 کِلوٗمیٖٹر دوٗر. سٹین چھُ 10 صٔدی ہِنٛدِس آغازَس منٛز راج ترنٛگِنی پٮ۪ٹھ کمنٹری کرنہٕ وِزِ لیکھان. دپان دامودرُن یہِ قٕصہٕ چھُ آز تہِ کٔشیٖرِ منٛز اکھ مشہوٗر لُکہٕ کَتھ. گۄڈٕ سٔتِس نزدیٖک چھُ بیٛاکھ اکھ گام یَتھ زَن لال گام چھُ وَنان. اَتہِ چھُ اکھ ناگ تَتھ چھُ دامودر ناگ ناو پیوٚمُت. لُکن ہُنٛد مانُن چھُ کہِ اَتھ ناگس پٮ۪ٹھ اوس رازٕ دامودر یِوان پاک پٲکیزٕ گژھنہِ. آز چھِ لال گامَس منٛز اَلہٕ پَلہٕ 5 ناگ. یِمو ناگو منٛز کُس ہیوٗ ناگ چھُ دامودر ناگ یہِ وَنُن چھُ مُشکِل. مگر یِمو ناگو منٛز چھُ اَکھ ناگ قابلہِ توجہ. یہِ ناگ چھُ أکِس پنڈِت گَرَس آنٛگنَس منٛز یَتھ تِم ییٚتہِ نیرنہٕ برونٛہہ رٲچھ چھِ ٲسۍمٕتۍ کَران. سٹین چھُ یہِ تہِ لیکھان کہِ دامودر وُڈٕر پٮ۪ٹھ اوس اَکھ تھزر یعنی ٹینٛگ. تَتھ ٲسۍ وَنان سَتراس ٹینٛگ. لُکَن ہُنٛد مانُن اوس کہِ اَتھ ٹینٛگَس پٮ۪ٹھ اوس رازٕ دامودرن پَنُن محل بنوومُت. رازٕ دامودرس پَتہٕ چھِ أمۍ وُڈرٕ ہٕنٛز اہمیت وارٕ وارٕ ختم گٔمٕژ. تٔمِس پَتہٕ یِم رازٕ آے تِمو چھُنہٕ اَتھ وُڈر کُن کانٛہہ توجہ دیُتمُت. تاریخس منٛز چھُ لیکھِتھ کہِ کشیم گُپت ناوُک اکھ رازٕ چھُ اوسمُت اور یِوان شِکار کرنہِ. اَمہِ وُڈٕر ہٕنٛز اہمیت بڑے بیٚیہِ ییٚلہِ 1947 منٛز بنوو ہندوستان فوجن اتھ پٮ۪ٹھ اِیر بیس تہٕ 1950 منٛز کھول ایرپورٹ اتھارٹی آف انڈیاہن اتہِ سِول اینکلیو.